دپان برونہہ کال اوس کوشر کامہ کارس نیرن برونہہ کم سے کم ژور پیال سموار نن چائے چوان اگر تہ تہ گژھہ سموار نن چائے چنک شوق یہ پرون کلچر چھ بارہمولہ کس اکس ہوٹلس پیٹھ ون تہ موجود ولیو وچھو ام علاوہ چھ یم توش تہ بیچ ات ہرس تہ ملان ولیو کرو ازک ویڈیو اس شروع السلام علیکم دوستو امید سیری آسن ٹھیک اصل پاٹھ اللہ تعالیٰ تھن سلامت دوستو آج چھس بہ آمت اکس ہوٹلس پیٹھ تو یتھ ناؤ ٹی ٹاؤن کیفے تو ماشاء اللہ تھی وچھو تو یہ اکس پرنس انداز مز دن نن چائے لپٹن چائے وغیرہ تہ ملان یہ تو بیت کیا سپیشل چھ ملان سہ وچھو اس اندر مگر ساروی کھت اصل چیز اس میں پسند کھو دوستو یتھ سماوارس مز مطلب پرانس اکس اندازس مز یہ عام طور پر گھر یمن سماوار مز چائے چوان ہوٹلن مز چھنہ وچھان یم سماوار وغیرہ کہین مگر یمو تھومت زبردست پہ یہ سماوارس مز یہ نن چائے اویلیبل تو یہ زبردست ٹیسٹ تھوڑا ہاپت وچھو اس گرکان یپ وچھو وچھو زبردست گرکان یپ یپ ہرم سائڈس زن تراؤن سماوار وچھو ماشاء اللہ دوستو ام مزید ہاؤ اس اندر یت کیا کیا وچھو وچھو یہ توش تہ ماشاء اللہ اگر کھانا توش کھین شوقین آس تو یہ توش تمہیں اویلیبل زبردست یت وچھو انشاء اللہ ٹیسٹ تو بیس کیا تھان ہرس تہ وچھو پہ گرم وغیرہ کران وچھو ہرس تمو تمہیں اویلیبل بی باقی ژوچ وغیرہ تو فی الحال کرو اس دوستو نن چائے آرڈر اس وچھو اس یہ سماوار کیا واقعی ات تیوت مز اس برونہ اس آسان نن چائے مز سماوارس مز تو سہ کرو اس ٹیسٹ سہ وچھو اس پتہ کرو تہ سر شیئر برادر اخت یہ چوان چائے السلام علیکم تھی ورنہ جناب کوتا ٹائم ووت تک یہ چائے چوان اچھا تھی ورنہ کت مزہ یعنی نن چائے زبردست خاص کر نن چائے ہاں یہ واقعی اس سماوار چائے سے ٹیسٹ تیتھ تو چلو واقعہ اصل وچھو نن چائے مزم یتھ بیاکھ برادر تہ السلام علیکم جناب تھی ورنہ ناؤ پن محمد یعقوب صٲب تھی ورنہ کوتا ٹائم ووت تک یہ چائے چوان اچھا اچھا ٹھیک تو تھی ورنہ کت مزہ یعنی نن چائے زبردست نن چائے مطلب یوت سماوار چائے سے آسان مزہ تیتھ ہی ٹیسٹ کن کیٹلی ہوں ٹیسٹ سماوار چائے برابر ہاں دوستو تمہ مزید لطیف صاحب السلام علیکم تو لطیف صاحب ٹھیک چھو اصل پہ تو لطیف صاحب تھی اکثر وا بیشتر یہ چائے چاونی ہاں تو لطیف صاحب تھی ورنہ آج سے مطلب سپیشل ویرائٹی تھائک یم برونہ کن تو گڈ ورنہ تھی نن چائے ہن یت کس نن چائے واریا اصل بالکل اس کرو ٹیسٹ انشاء اللہ آ سماوار چھ یہ نن چائے تو اس کرو اتھ ٹیسٹ بیس یہ ہرس تہ وچھو تو بیس وچھو اس یہ توش وغیرہ چھ یت تہ وچھو انشاء اللہ ٹیسٹ وچھو وچھو انشاء اللہ اس کرو یت تہ گڈ کرو لطیف صاحب تہی ٹیسٹ اکھ ہزار پوز ونزو تھی کھیت کیوت چھ واریا اصل ماشاء اللہ وچھو ایم اون سوت تہ یور یہ سوت تہ یہ کاشر سوت اس آسان ماشاء اللہ دور دور پہ چائے چین تو اس کرو ٹیسٹ دوستو اس ونو تہ کہ تہ پزا یور یون چائے چین کن نہ دوستو اس کرو لطیف صاحب تو بہ اس کرو یت ٹیسٹ تو ماشاء اللہ وچھو ست یہ کس چھ پسند برونہ کال اس تہ پی مطلب اگر نہ ژوٹ آس اویلیبل کہین تو ست اس تراوان چائے مز یت کن تو پتہ اس نباوان مطلب ژور بجن ہن چائے اس چوان اکھ اکھ نفر اس کم سے کم پانچ پانچ شیشہ کپ چائے چوان مگر سہ اس تیلے پاسبل یل اس یتھی سماوارس مز اس چائے تھوان اویلیبل آج چھو تہ میگزمم گھرن مز وچھان لطیف صاحب کیٹلن مز چھ آسان چائے یتھی بس تتھی چائے کپ چھ آسان تو سماوار چھ الگ ٹیسٹ حظ آسان تو اس کرو یتھ تہ وچھو لطیف صاحب کو ٹیسٹ بکر یتھی ٹیسٹ اکھ آسان وچھو زبردست حظ الٹیمیٹ مطلب اتھ چھ ڈرائی فروٹس وغیرہ تہ ترومت گیو شیو چھ یتھ زبردست پٲٹھۍ تو بالکل اس یہ ہوٹل چھ نہ ہوٹل ٹی ٹاؤن کیفے چھ یتھ ناو تو میانہ حساب چھ کشمیر کلچر تھاوان زندہ اگر نہ بہ کلین ون اکھ گوئی ست ہرسا اگر اکھ گوئی ست تو بیٚیہِ گوئی مطلب سماوارس مز چائے بہٕ کرو أسۍ چایہِ ہنٛز ٹیسٹ بہٕ ونہٕ تۄہہِ ریلٹی مز کہِ یتھ کیُتھ ٹیسٹ چھُ وقت اگر بہٕ تۄہہِ کلیر ونہٕ حظ مطلب یُتھ ٹیسٹ یی نہٕ تۄہہِ کیٹلہِ منٛز چاے کِہیٖنۍ زٕہٕنۍ یُتھ سماوارس منٛز الٹِمیٹ چھُ ساروی چھِ چمچہِ حظ تہٕ اکہِ پھِرِ کٔرزیو یور وِزِٹ بیٚیہِ ہاو بہٕ تۄہہِ وٕچھو حظ یِمن ہُنٛد ہرِ سر وٕچھو حظ یہِ چھُ پتہٕ وٕنکیٚنس تھوڑا ٹھنڈٕ تہٕ یہِ چھُ یِوان گرم کرنہٕ تھوڑا أنۍ کیمرا نزدیٖک یہِ ہایہِ تۄہہِ یہِ ہرسہِ کیُتھ چھُ آسان تہٕ یہِ تہِ کٔرزیو تُہۍ ٹراے مطلب ییٚتہِ چھِ تۄہہِ واریاہ ویرایٹی حظ مِلان ماشاء اللہ تُہۍ ؤنۍ تو مےٚ یُس یہِ چاے چھُ نہٕ حظ تُہۍ سموار چاے دِوان یہِ کیازِ چھِ سپیشل حظ
اسہ چھ گرک دود استعمال کر بالکل گو ہن دود اس اگر ام بروٹھے دود مگل اک بج بج دود مگل ٹھیک تمہ ساتھ چائے بند کر تم پتہ چھن تہ مطلب مارکیٹ دود چھ یوز گسان کین اگر اس کانت کسٹمر اس مارکیٹ دود استعمال اس کر کین گو تو چھ یت کو مطلب پن کشر اس گاو چھ دیوان دود گاو اس دود گھر ول سکس دود رٹ رٹ اچھا بس سوئی چھ کر تہ استعمال ماشاء اللہ یہ گو واریا اصل دوستو تہ تہندس صحتس پہ تن پین کا اثر اخ سماوار چائے بیٚیہِ مطلب پَنُن اَسہِ اَتھ کٲشُر دۄد مطلب یُس گایہِ ہُنٛد دۄد چھُ آسان سُے اِستعمال گژھان وِداوُٹ أنی مِلاوَٹ تہٕ ییٚمہِ کھۄتہٕ کیٛاہ گژھِ آسُن ماشاء اللہ نیشنل ہاے وے اپوزِٹ جنرل بس سٹینڈ بارہمولہ ٹی ٹاوُن کیفے چھِ حظ تہٕ باقٕے ووٚن تۄہہِ لطیف صٲبُن ایڈرَس اَکہِ پھِرِ گژھِ یُن کٲشُر کَلچَر چھِ یِم زِندٕ تھاوان تہٕ اَتھ خٲطرٕ چھِ أسۍ یِمَن واریاہ ایپرِشیٹ